آے جان پان قربان کرے، چھُم مارے۔ شان تھوٚد چھُ پان کٔرِتھ سون چارے یا رسول، جان پان قربان کرے۔ چھُم مارے۔ ہول تب ژھُنمُت مےٚ سیٖنَس منٛز مدیٖنہ چھُم دوا۔ ہول تب ژھُنمُت مےٚ سیٖنَس منٛز مدیٖنہ چھُم دوا۔ وات کر تتھ جایہِ دِل چھُم بے قرارے۔ دوٚپُس وات کر تتھ جایہِ دِل چھُم بے قرارے۔ یا رسول شان تھوٚد چھُ پان کٔرِتھ سون چارے۔ سٲری ؤنِو، دَپُن جان پان قربان کرے، چھُم مارے۔ دَپُن چھُکھ ژٕ خٲلق پان مٲلِک، چھُے ژےٚ عاشق یا رسول۔ چھُکھ ژٕ مٲلِک پان خٲلق، چھُے ژےٚ عاشق یا رسول۔ چھُکھ ژٕ مٲلِک پان خٲلق، چھُے ژےٚ عاشق یا رسول۔ ساے کٔرِزٮ۪م جاے تنہا اَنٛد مزارے۔ بہٕ ساے کٔرِزٮ۪م جاے تنہا اَنٛد مزارے۔ شان تھوٚد چھُکھ پان کٔرِتھ سون چارے۔ جان پان قربان کرے، چھُم مارے۔ جان پان قربان کرے، چھُم مارے۔ یا یہِ دم در خواب للہ، چھُم سٮ۪ٹھاہ بے تاب دِل۔ یا یہِ دم در خواب للہ، چھُم سٮ۪ٹھاہ بے تاب دِل۔ لول چشمو کوٗت کالا خوٗن ہارے۔ یا رسول لول چشمو کوٗت کالا خوٗن ہارے۔ یا رسول ساے کٔرِزٮ۪م جاے تنہا اَنٛد مزار۔ یا رسول ساے کٔرِزٮ۪م جاے تنہا اَنٛد مزار۔ بس کس ہٮ۪کَے ہٲوِتھ بٲوِتھ بہٕ پنُن دردِ جگر؟ کس ہٮ۪کَے ہٲوِتھ بٲوِتھ بہٕ پنُن دردِ جگر؟ زیو گیم نٮ۪نٛگہٕ لِتھ کر۔ ڈلیو سُے جانوار، یا رسول زیو گیم ننگ، لِتھ کلیو سُے جانوار، یا رسول۔ دپ ساے کری زم جاے تنہا اند مزار۔ سٲری ؤنِو، دپ ساے کری زم جاے تنہا۔ خاص گامن چھُکھ ژٕ روزان، آگ میون درد شاہ۔ خاص گامن چھُکھ ژٕ روزان، آگ میون درد شاہ۔ ہتھ وسیلے آم سیل چار یارے، یا رسول ہتھ وسیلے آے أسۍ سیل چار، یا رسول شان تھوٚد چھُکھ پان کٔرِتھ سون چارے، یا رسول جان پان کرے، پان کرے ہاے شونا، یا رسول جان پان کرے، پان کرے ہاے شونا مارے، یا رسول ساے کری زم جاے تنہا اند مزار۔ دپُس یا رسول اللہ ساے مےٚ کری زم جاے تنہا اند مزار۔ جان پان قربان کر چھُم مارے، یا رسول جان پان قربان کر مارے، یا رسول۔ یا اللہ، تو سٲنۍ یِم نعت پرٕنۍ قبول۔ یا اللہ، تو سٲنۍ یِم منقبت پرٕنۍ قبول۔ از تو سٲنۍ یہِ آہوزٲری کرٕنۍ قبول۔ یا اللہ، تو سون التجا کرُن قبول۔ از تو سٲنۍ یہِ منٛگہٕ منٛگ کرٕنۍ قبول۔ یا اللہ، یہِ سٲنۍ منٛگہٕ منٛگ، یہِ التجا واتناو در دربارِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا اللہ، از یس یہِ حاجت تس کر روا۔ یا اللہ، از یس یہِ نیک مراد، یا اللہ، تس کر سُہ نیک مراد پوٗرٕ۔ یا اللہ، از کر سٲنۍ نیک مقاصد پوٗرٕ۔ از کر سٲنۍ نیک حاجت روا۔ از کر سٲنۍ ظاہری باطنی حاجت روا۔ یا اللہ، یِم دوٗر و نزدیٖک پٮ۪ٹھ یوٚت یِوان اُمید سان، یا اللہ، از یس یہِ حاجت تس کر تہِ روا۔ یا اللہ، یُس ییٚمہِ نیک مقصد یوٚت یِوان، یا اللہ، تٔمِس کر سُہ نیک مقصد پوٗرٕ۔ یا اللہ، یِم بٮ۪مار تِمن شفا۔ یا اللہ، یِمو سوالِ دعا کوٚرمُت، یا اللہ، تِمن بٮ۪مارن شفا۔ یا اللہ، یِمو بٮ۪مارو سوالِ دعا کوٚرمُت، تِمن بٮ۪مارن شفا۔ کرُکھ أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا، نیٚبرِمٮ۪ن مرضن بخشُکھ نیٚبری شفا۔ یا اللہ، ضمہٕ یہِ وسیلہٕ جناب محمد رسول اللہ۔ یا اللہ، از کر سٲنۍ نیک حاجت روا۔ از کرُکھ طالب علم کامیاب، طالبات کرُکھ کامیاب۔ یا اللہ، کورِ مالٮ۪ن کر پردٕ پوشی، گوٚبرِ مالٮ۪ن کر یٲری، عیال بارن کر پنٕنۍ یٲری، مسکیٖنن تہٕ لاچارن کر پنٕنۍ دستگیری۔ یا اللہ، از اوٚنمُے وسیلہٕ یہِ ماہِ مبارک یُس یِنہٕ وول چھُ ماہِ رمضان۔ یا اللہ، أسۍ کٔرۍ زِ ماہِ رمضان کِس رحمتس امیدوار۔ یا اللہ، أسۍ کٔرۍ زِ ماہِ رمضان کِس شفاعتس امیدوار۔ أسۍ کٔرۍ زِ ماہِ رمضان کِس مغفرتس امیدوار۔ یا اللہ، اَسہِ کٔرۍ زِ ماہِ رمضان کِس نوٗرانس اُمیدوار۔ یا اللہ، اَسہِ کٔرۍ زِ توفیق عطا، أسۍ درہاو ماہِ رمضان چہِ روزٕ۔ یا اللہ، اَسہِ کٔرۍ زِ صحت عطا، أسۍ درو ماہِ رمضان چہِ روزٕ۔ یا اللہ، اَسہِ کٔرۍ زِ تیوٗتاہ توفیق عطا۔ یا اللہ، اَسہِ تہِ کرنٲے زِ یتھ ماہِ رمضانس، پرنٲے زِ نمازِ تراویح۔ یا اللہ، اَسہِ دیٖزِ یتھ ماہِ رمضانس سُلہِ سُلہِ وۄتھنُک توفیق۔ یا اللہ، اَسہِ دیٖزِ، اَسہِ کٔرۍ زِ پننِس فضلس اُمیدوار، اَسہِ کٔرۍ زِ پننِس رحمتس اُمیدوار۔ آمین، آمین۔ وصلى الله تعالى على خير خلقه سيدنا محمد وعلى آله وأصحابه أجمعين۔ معزز، قابل قدر، بزرگان دین و ملت، نوجوانان گرامی قدر، عزیز دوستو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ احسن الجزا۔ بے حد حمد و ثنا، بے حد تمہیدات، بے حد تعلیلات، یم شوٗبن تٔمِس وحدہ لا شریک ذاتس کُن، یُس سون خالق تہٕ مالک چھُ اور ییٚمہِ ربِ کائناتن اَسہِ کرم تہٕ احسان کوٚر، سانہِ زندگی منٛز اوٚنُن بیٚیہِ اکہِ پھِرِ ماہِ مبارک، یُس یِنہٕ وول چھُ، یتھ ناو چھُ رمضان المبارک۔ اللہ تعالیٰ ہس کُن کرو دعا، دوٚپُس، یا اللہ، اَسہِ کر تَمہِ کِس رحمتس اُمیدوار، اَسہِ کر تہٕ روزن ہٕنٛدِس انوارس اُمیدوار، روزن ہٕنٛدِس برکتس اُمیدوار۔ آمین یا رب العالمین۔ تہٕ معزز سامعین و ناظرین، چونکہ ماہِ رمضان المبارکٕچ آمد آمٕژ چھِ، تہٕ لہذا سمجھ مےٚ ضروٗری یہِ کہِ اکھ خطبہٕ برونٛٹھٕے، اکھ جمعہ برونٛٹھٕے کرو أسۍ امِچ عظمت، شان، بزرگی، یۄس امہِ کِس یتھ رٮ۪تس اندر بیان کٔر جناب محمد عربی صلی اللہ علیہ وسلمو، تہٕ تتھ پٮ۪ٹھ ترٛاوو کما حقہ روشنی، تاکہ أسۍ سپدو تیار امہِ عظیٖم رٮ۪تہٕ خٲطرٕ، تاکہ أسۍ سپدو تیار یِمن عظیٖم روزن ہٕنٛدِ خٲطرٕ، کرو پنُن پان تیار أسۍ۔ تہٕ انشاءاللہ الرحمن، ییٚلہِ ہسا اکھ تڑپ اکھ تھاوو، محبت اکھ کرو دلس اندر پٲدٕ، تقویٰ کرو دلس اندر پٲدٕ، أسۍ کرو پوٗرٕ انشاءاللہ الرحمن ارادٕ، نیک ارادٕ کرو أسۍ کہِ یہِ ماہِ رمضان درون أسۍ سورُے انشاءاللہ، اللہ تعالیٰ سُنٛد توفیق گژھِ شامل حال آسُن۔ وۄنۍ نہٕ روزے یوت کینٛہہ، بلکہِ اتھ اندر اکھ اکھ منٹ، اکھ اکھ سیکنڈ، یہِ کرو نہٕ ضایع أسۍ کِہیٖنۍ۔ کوٗشِش کرو آز أتھۍ پٮ۪ٹھ کرو بیان کہِ امہِ کِس أکِس أکِس دۄہس، أکِس أکِس رٲژ، أکِس أکِس سیکنڈس کۭژاہ اہمیت چھِ، تاکہِ ییٚلہِ انسانس فکرِ ترِ، تیٚلی روزو أسۍ تیار، تیٚلی روزو أسۍ الرٹ۔ کر نیرن یِم دۄہ زٕ ترٛےٚ، یِم زٕ ژور دۄہ کر نیرن، تہٕ کر یی اَسہِ ژٔنٛدٕر اَتھِ ماہِ رمضانُک، تہٕ أسۍ کرو سٹارٹ انشاءاللہ الرحمن تِم روزٕ اور سۄ عبادت کرو أسۍ شروع، یتھ متعلق رب فرماوان، لعلکم تتقون، فرماوان، بے شک، تاکہ تُہۍ گٔژھِو کامیاب۔ اللہ تعالیٰ کرن بیان، فرماوان سورہ بقرہس اندر، فرماوان، یا ایھا الذین آمنوا کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون۔ اللہ تعالیٰ فرماوان، یا ایھا الذین آمنوا، اے ایمان والو۔ یہِ چھُ ایمان والٮ۪ن خطاب۔ اے ایمان والو، اے اللہ تعالیٰ فرماوان، اے خدا تہٕ رسول خدا صلی اللہ علیہ وسلمس پٮ۪ٹھ ایمان انن والو۔ کتب علیکم الصیام، اسہِ کٔرۍ تۄہہِ پٮ۪ٹھ ماہِ رمضان چہِ روزٕ فرض۔ کما، تِتھے پٲٹھۍ، کتب علی الذین من قبلکم، یِتھ پٲٹھۍ أسۍ تۄہہِ برونٛٹھ اقوامن پٮ۪ٹھ یِم روزٕ آسہٕ فرض کٔرمٕژ۔ لعلکم تتقون، تاکہ تُہۍ سپدِو متقی، پرہیزگار۔ تہٕ معزز سامعین، صوم یعنی یِمن روزن متعلق رب بیان چھُ کران اتھ آیتس اندر۔ یِمن روزن ہُنٛد چھُنہٕ ہرگز یہِ مقصد کہِ أسۍ ترٛاوو صرف اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ کھیوٚن تہٕ چیوٚن۔ صرف چھُ امیُک یُتُے یوت مقصد، بلکہِ چھُ امیُک فرمانُک مقصد یہِ، رب کران بیان، فرماوان، یِتھ پٲٹھۍ ژٕ صبح صادقہٕ پٮ۪ٹھ، صبح صادقس چھُکھ ژٕ سحری کھٮ۪وان اور تیُت کال چھُکھ ژٕ پانس پٮ۪ٹھ حرام کران کھیوٚن تہٕ چیوٚن، یوٚت کال نہٕ غروب آفتاب سپدِ۔ یِتھ پٲٹھۍ ژٕ یہِ پانس پٮ۪ٹھ چھُکھ ناجٲیز سمجھان، حرام سمجھان روزٕ، یِتھے پٲٹھۍ چھُے ژےٚ سمجھُن حرام بیہوٗدٕ کٲم کرٕنۍ تہِ۔ بُرٕ وَنُن، بُرٕ بوزُن، بُرٕ وٕچھُن، بُرٕ سونٛچُن، اَتھ سٲرسٕے پٮ۪ٹھ چھُے ژےٚ قابوٗ کَرُن۔ ژےٚ چھے کوٗشِش اکھ کَرٕنۍ۔ یہِ چھُنہٕ یُتُے یوت کہِ أسۍ کھٮ۪مو صُبحس سحری، شامس کرو افطار، دۄہس کھٮ۪مو تہٕ چٮ۪مو نہٕ کِہیٖنۍ۔ بالکل کرو أسۍ رُکاوٹ کھٮ۪نس تہٕ چٮ۪نس۔ تِکیازِ یُس چیٖز اَسہِ مُراد چھُ نیومُت، کھٮ۪نُک تہٕ چٮ۪نُک مسلہٕ یُس چھُ، یہِ کھیوٚن تہٕ چیوٚن چھُ ماہِ رمضانس اندر ناجٲیز، اجازت چھُنہٕ کینٛہہ ماہِ رمضان کٮ۪ن دۄہن اندر کینٛہہ۔ مگر ییٚلہِ باقٕے یِم دۄہ وٕچھو، باقٕے 11 رٮ۪تھ، تِمن منٛز چھُ اجازت، چھُنہ؟ کھیوٚن تہٕ چیوٚن چھُ سُہ اکھ چیٖز کہِ اتھ چھُ اجازت باقین دۄہن، باقین رٲژن، مگر ماہِ رمضان کٮ۪ن دۄہن چھُنہٕ اجازت۔ گوٚو یتھ چیٖزس یُس کھیوٚن تہٕ چیوٚن باقین رٮ۪تن چھُ ضروٗری اور باعث ثواب تہِ چھُ۔ اگر أسۍ ییٚمہِ موٗجوٗب کھٮ۪مو تہٕ چٮ۪مو باقین دۄہن کہِ تاکہِ مےٚ منٛز گژھِ قوت اکھ پٲدٕ گژھٕنۍ، طاقت اکھ پٲدٕ گژھُن، ییٚمہِ سۭتۍ بہٕ رۄب سٕنٛز عبادت ہٮ۪کہٕ کٔرِتھ، رۄبس برونٛہہ کنہِ ہٮ۪کہٕ کھڑا گٔژھِتھ، تمہِ ساتہٕ چھُ یہِ کھیوٚن تہٕ چیوٚن بنان عبادت۔ گوٚو یُس کھیوٚن تہٕ چیوٚن باقین رٮ۪تن منٛز، باقین دۄہن منٛز عبادت چھِ بنان، کھیوٚن تہٕ چیوٚن چھُ بنان عبادت۔ اور آز چھُ یِمن دۄہن، ماہِ رمضان کٮ۪ن دۄہن، یہِ کھیوٚن تہٕ چیوٚن سانہِ خٲطرٕ ناجٲیز۔ چھُنہٕ اجازت۔ باقین دۄہن چھُ جٲیز، مگر ماہِ رمضان کٮ۪ن دۄہن چھُ ناجٲیز۔ مگر یۄس بیہوٗدٕ کٲم غیر رمضانس تہِ ناجٲیز، ماہِ رمضانس کوتاہ گژھِ امہِ نِش دوٗر روزُن؟ تۄہہِ چھو میٲنۍ کتھ فِکرِ تران مےٚ کۄس کتھ ؤنۍ؟ یعنی کھیوٚن چیوٚن یُس ماہِ رمضانس منٛز أسۍ منع چھِ، پانس پٮ۪ٹھ حرام چھِ کران تیُتھ کال، یوٚت کال نہٕ آفتاب غروب سپدِ دۄہس۔ یہِ چھُ باقین دۄہن جٲیز یا ماہِ رمضان چٮ۪ن رٲژن منٛز چھُ جٲیز۔ یہِ چھُنہٕ غلط کٲم، مگر ماہِ رمضانس چھُ رۄب سٕنٛدِ رضا خٲطرٕ اَسہِ یہِ کھیوٚن تہٕ چیوٚن بنٛد کرُن ماہِ رمضان کٮ۪ن دۄہن۔ اور ییٚلہِ اتھ پٮ۪ٹھ ییٖژاہ پابندی چھِ، اور یُس أسۍ ماہِ رمضانس کھیوٚن تہٕ چیوٚن چھِ ترٛاوان، باقٕے یہِ اَسہِ کرُن چھُ آسان، ییٚمہِ نِش منع کوٚر خداے تہٕ بیٚیہِ خداے سٕنٛدۍ رسول صلی اللہ علیہ وسلمن باقین دۄہن اندر تہِ۔ کٕہٕنۍ اجازت چھُنہٕ اَپُز وننس، کٕہٕنۍ اجازت چھُنہٕ کٲنٛسہِ دھوکہٕ دِنس، کٕہٕنۍ اجازت چھُنہٕ کٲنٛسہِ بُرٕ نظرِ وٕچھنس۔ باقین دۄہن، باقین رٲژن، چاہے سُہ رمضان ٲسۍتن یا غیر رمضان ٲسۍتن۔ اور اَسہِ کوتاہ چھُ پنُن پان یتھ ماہِ رمضانس تمہِ نِش، تِمو بیہوٗدٕ کامیو نِش دوٗر تھاوُن؟ اور یُس یہِ ماہِ رمضان چھُ، ییٚمہِ رمضان چہِ روزٕ رۄبن فرض دِژ قرار۔ اکھ چھُ اتھ اندر رۄب فرماوان، مےٚ ہسا کٔرۍ ماہِ رمضان چہِ روزٕ تۄہہِ پٮ۪ٹھ فرض قرار۔ کما کتب علی الذین من قبلکم، تِتھے پٲٹھۍ یِتھ پٲٹھۍ مےٚ باقین قومن پٮ۪ٹھ فرض آسہٕ کٔرمٕژ۔ مگر بیٛاکھ چیٖز چھُ یتھ اندر، اگر دۄہن منٛز ماہِ رمضان چہِ روزٕ چھُ فرض دِوان قرار ذات ذوالجلال حضرت اللہ جل شانہ، مگر یِم ماہِ رمضان چہِ رٲژ چھِ، اتھ اندر تہِ چھِ اکھ عبادت یتھ أسۍ قیام اللیل چھِ ونان، اور عرفِ عامس منٛز چھِ أسۍ ونان نمازِ تراویح۔ نمازِ تراویح۔ اور اتھ دیُت، یہِ چھُ قیام اللیل، اور یہِ دِژ قرار رسول اللہ صلی اللہ علیہ وسلم ثوابٕچ کٲم۔ اور کمہِ ثوابٕچ کٲم؟ فرمووُکھ، یہِ ہسا اللہ تعالیٰ ہن کٔرۍ ماہِ رمضان چٮ۪ن دۄہن ہٕنٛز روزٕ تۄہہِ پٮ۪ٹھ فرض، مگر ماہِ رمضان چٮ۪ن رٲژن ہُنٛد قیام چھُس تۄہہِ پٮ۪ٹھ بہٕ سُنت دِوان قرار۔ کُس فرماوان؟ جناب محمد صلی اللہ علیہ وسلم۔ حضرت سلمان فارسی رضی اللہ تعالیٰ عنہ کرن بیان، بیہقی شریفٕچ روایت، فرماوان، حضرت سلمان فارسی رضی اللہ تعالیٰ عنہ فرماوان، اکھ دۄہ بنیو ماہِ رمضانٕچ آمد آمٕژ۔ اسہِ برونٛہہ کنہِ گٔے کھڑا جناب محمد رسول اللہ صلی اللہ علیہ وسلم، مگر ماہِ شعبانٕکۍ ٲخری تاریخ چھِ چلان، ماہِ شعبانٕکۍ ٲخری دۄہ چھِ چلان، مگر ماہِ رمضان چھُ یِنہٕ وول۔ ماہِ رمضان چھُ، یعنی یِتھ پٲٹھۍ وٕنکیٚنس ٲخری جمعہ چھُ ماہِ شعبان، آز چھُ ٲخری جمعہ ماہِ شعبان، ٲخری جمعہ چھُ ماہِ شعبانُک۔ یُس نیکسٹ جمعہ یِنہٕ وول چھُ، یہِ آسہِ ماہِ رمضان۔ اتھ منٛز آسہِ ماہِ رمضان، آسہِ نا؟ یہِ آسہِ ماہِ رمضانُک گۄڈٕنیُک جمعہ۔ فرماوان یِتھے پٲٹھۍ گٔے برونٛہہ کنہِ کھڑا، صحابن برونٛہہ کنہِ کھڑا، جناب محمد عربی صلی اللہ علیہ وسلم۔ فرماوان، خطبنا رسول اللہ صلی اللہ علیہ وسلم فی آخر یوم من الشعبان۔ فرماوان، خطبہٕ کوٚر بیان کائناتٕکۍ تاجدارن جناب محمد رسول اللہ صلی اللہ علیہ وسلم فی آخر یوم من الشعبان، شعبان کِس ٲخری دۄہس پٮ۪ٹھ۔ ماہِ شعبانُک اوس ٲخری تاریخ۔ اتھ پٮ۪ٹھ دیُت خطبہٕ جناب محمد عربی صلی اللہ علیہ وسلم۔ کیٛاہ فرموو؟ فقال یا ایھا الناس۔ پس فرموو رسول اللہ صلی اللہ علیہ وسلم، اے لوکو، یا ایھا الناس، اے لوکو، قد اظلکم شہر عظیم، شہر مبارک، شہر فیہ لیلۃ، لیلۃ خیر من الف شہر۔ فرماوان، بیان کوٚر جناب محمد عربی صلی اللہ علیہ وسلم، اے لوکو، قد اظلکم شہر عظیم، ان قریب تۄہہِ پٮ۪ٹھ چھُ سایہِ کرن وول اکھ عظیم رٮ۪تھ۔ شہر چھِ ونان رٮ۪تس، عربی پٲٹھۍ چھِ شہر ونان رٮ۪تس۔ تۄہہِ پٮ۪ٹھ چھُ عظیم رٮ۪تھ یِنہٕ وول، تۄہہِ پٮ۪ٹھ چھُ عظیم رٮ۪تھ سایہِ کرن وول۔ شہر عظیم، شہر مبارک، بیٚیہِ چھُ سُہ مبارک شہر، بیٚیہِ چھُ سُہ مبارک رٮ۪تھ۔ اکھ چھُ سُہ عظیم رٮ۪تھ، بیٚیہِ چھُ مبارک رٮ۪تھ۔ فیہ لیلۃ خیر من الف شہر۔ تتھ رٮ۪تس اندر چھو راتھ اکھ، یۄس راتھ 1000 رٮ۪تھ کھۄتن بہتر تہٕ افضل راتھ چھےٚ۔ اتھ رٮ۪تس اندر چھو راتھ اکھ، یہِ کر چھُ کران بیان رسول اسلم؟ ماہِ شعبان سٕے اندر۔ اے تیار روٗزِو، صحابین کوٚرُن خطاب کہِ تُہۍ روٗزِو تیار، عظیم رٮ۪تھ چھُ یِنہٕ وول۔ یُتھ نہٕ امہِ کہِ عبادت نِش غٲفِل گٔژھِو، یُتھ نہٕ یِم ٹایم ضایع کٔرِو، یُتھ نہٕ یِم دۄہ تہٕ رٲژ ضایع کٔرِو، یُتھ نہٕ یِم سیکنڈ ضایع کٔرِو، یِم چھِو قۭمتی، تِم چھِو برونٛہہ کُن کۭتیاہ قۭمتی چھِ۔ فرماوان، شہر فیہ لیلۃ خیر من الف شہر۔ اتھ اندر چھو، اتھ رٮ۪تس اندر راتھ اکھ، یۄس 1000 رٮ۪تھ کھۄتہٕ بہتر تہٕ افضل راتھ چھِ۔ جعل اللہ صیامہ فریضۃ۔ اے میانیو صحابہ، امہِ رٮ۪تہٕ چہِ، ییٚمہِ ماہِ رمضان ذکر اوس کران محمد رسول اللہ صلی اللہ علیہ وسلم، امہِ ماہِ رمضان چہِ روزٕ دِژ تۄہہِ پٮ۪ٹھ فرض قرار ربِ کائناتن۔ صیامہ فریضۃ وقیام لیلہ تطوعا من تقرب بہ خصلۃ من خیر کان کمن ادا فریضۃ فیما سواہ۔ یِم ماہِ رمضان چٮ۪ن دۄہن ہٕنٛز روزٕ دِژ فرض قرار ربِ کائنات۔ مگر یُتھُے طلوع آفتاب سپدِ، امہِ پتہٕ گژھِ راتھ شروع۔ امہِ پتہٕ گژھِ راتھ شروع۔ وقیام لیلہ، یُس اتھ رٲژن ہُنٛد قیام چھُ، یہِ ہسا چھو ثوابٕچ کٲم۔ یہِ چھو ثوابٕچ کٲم۔ کۭژاہ ثوابٕچ کٲم چھو، تہِ کرن برونٛہہ کُن بیان۔ من تقرب فیہ بخصلۃ من خیر کان کمن ادا فریضۃ فیما سواہ۔ یُس اتھ اندر نفل کرِ ادا، یُس یِمن رٲژن یا دۄہن منٛز نفل کرِ ادا، تٔمِس چھو فرضٕچ مٔزوٗرۍ۔ تٔمِس چھو، کۭتیاہ فرض آسن وٕنیُک تام پھٕٹمٕتۍ اَسہِ؟ اگر نظر ترٛاوو نا، کۭتیاہ فرض آسن پھٕٹمٕتۍ؟ بہٕ وَنہٕ نہٕ یہِ۔ نہ، کٲنٛسہِ پھٕٹۍ فرض اور اَمہِ سۭتۍ کیٛاہ؟ سُہ پٔرِن آز یَتھ ماہِ رمضانَس نفل تہٕ تِم فرض گژھنَس پوٗرٕ۔ مگر فرمو رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ قیامتٕکۍ دۄہ گۄڈٕنیُک محاسبہٕ، گۄڈٕنیُک حساب لگہِ کَتھ؟ کَتھ؟ نمازِ لگہِ گۄڈٕنیُک حساب۔ اللہ تعالیٰ کرِ بیان پننٮ۪ن فرشتن، تَلہ گۄڈٕ وٕچھُس نماز چھا أمۍ پٔرمٕژ یِمن ؤرین، یِم ؤری أمۍ دُنیاہس اندر گُزٲرۍ، اتھ عمرِ ژٔٹِوُس 10 ؤری، یِم 10 ؤری أمِس نابالغی ہٕنٛدۍ ٲسۍ۔ تَمہِ پتہٕ أمۍ 50 ؤری گُزٲرۍ، 10 ؤری ژٔٹۍ توس، 40 ؤرین ہُنٛد فرض وٕچھتوس، کۭتیاہ فرض چھِن پٔرمٕتۍ، 40 ؤرین کۭتیاہ فرض چھِ أمِس واتان۔ فرمان، اگر کٲنٛسہِ فرضن کمی نیرِ، اللہ تعالیٰ کرِ بیان، فرمایکھ، اے میانیو فرشتو، وۄنۍ وٕچھُس نفل ما چھُن کوٚرمُت۔ آز دِموس نفلس فرضٕچ مٔزوٗرۍ۔ لہذا گژھِ نہٕ یہِ نفل تہِ، اَتھ گژھِ نہٕ یہِ نفل تہِ گژھُن۔ یہِ چھُنہٕ عام نفل کینٛہہ، اَتھ چھِ فرضٕچ موٚزوٗرۍ۔ اور یُس وۄنۍ اَتھ منٛز فرض کرِ ادا، تٔمِس چھِ 70 فرضن۔ مٲنۍ تو، أسۍ سٲری چھِ ؤری کِس ؤریَس ژھانڈان رۄب سُنٛد قُرب، چھِنہ ژھانڈان؟ چھِنہ سٲری ژھانڈان رۄب سُنٛد قُرب أسۍ؟ یعنی اَسہِ گوٚژھ رۄب گژھُن نزدیٖک، أسۍ گژھو رۄبَس نزدیٖک گژھٕنۍ۔ اور رۄبَس کَمہِ سۭتۍ گژھو أسۍ نزدیٖک؟ عبادت سۭتۍ۔ اور یوٗتاہ أسۍ 11 رٮ۪تن رۄب سُنٛد تقرب کرو نا حٲصِل، تَمہِ کھۄتہٕ 70 گنہٕ تقرب چھُ حٲصِل گژھان کر؟ ماہِ رمضان۔ سُے گوٚو أکِس فرضس چھِ 70 فرضن ہٕنٛز۔ اگر باقین رٮ۪تن یوٗتاہ أسۍ گژھو نا نزدیٖک رۄبس، تَمہِ کھۄتہٕ 70 گنہٕ چھُ گژھان سُہ شخص یُس ماہِ رمضانس، اور تَمیُک معنی گوٚو نہٕ کہِ أسۍ ترٛاوو غیر رمضانس عبادت کرٕنۍ تہٕ وۄنۍ کرو اَتہِ ماہِ رمضان تہٕ وۄنۍ کرو عبادت۔ ہرگز چھُنہٕ یہِ معنی، ہرگز چھُنہٕ یہِ معنی۔ تِکیٛازِ یُس یہِ شخص یقیٖن اعتقاد تھایہِ کہِ باقین رٮ۪تن ترٛاوٕ بہٕ عبادت، وۄنۍ چھُ ماہِ رمضان یِنہٕ وول اور اتھ اندر کرٕ بہٕ رۄب سُنٛد تقرب حٲصِل، اتھ اندر کرٕ بہٕ عبادت، یہِ چھُ شیطٲنی وسوسہٕ، چھُنہ؟ تِکیٛازِ گۄڈٕنیتھٕے چھِنہٕ أسۍ یہِ زانٲنی کہِ أسۍ ہٮ۪کوا ماہِ رمضان لٔبِتھ؟ ما چھِ أسۍ یہِ زانان؟ وٕنکٮ۪ن چھےٚ ماہِ رمضانٕچ آمد آمٕژ، مگر معلوٗمٕے چھُنہٕ کٔمِس آسہِ یہِ ماہِ رمضان نصیٖبس، کٔمِس آسہِ رۄبن تھوٚومُت نصیٖبس کہِ سُہ کرِ ماہِ رمضانس عبادت، کٔمِس آسہِ رۄبن تھوٚومُت قسمتس، نصیٖبس کہِ سُہ ہیٚکہِ ماہِ رمضان چٮ۪ن رٲژن منٛز بیٚیہِ کھڑا گٔژھِتھ۔ گوٚو نمبر 1 یہِ شیطٲنی وسوسہٕ۔ نمبر 2، یہِ تقرب چھُ تیٚلی ییٚلہِ گۄڈٕ ماہِ رمضان برونٛہہ تہِ آسہِ پننِس رۄب سُنٛد تقرب حٲصِل کرنٕچ کوٗشِش کٔرمٕژ آسہِ۔ ییٚلہِ نہٕ اَسہِ زانٛہہ گۄڈٕ کوٗشِشٕے کٔرمٕژ آسہِ، اَسہِ آسہِ نہٕ زانٛہہ خیالٕے گوٚمُت أسۍ گژھو پننِس خۄدایَس قریٖب، رۄب کرہون رٲضۍ۔ تٔمِس چھُ نَیہِ سَرٕ نوٚوُے یُن۔ گۄڈٕ گژھِ نا زان تہِ آسٕنۍ گٔمٕژ۔ ییٚمِس نہٕ زاننٕے آسہِ، ییٚمِس نہٕ گۄڈٕ پہچانٕے آسہِ۔ تہٕ لہذا چھُ گۄڈٕ اَسہِ ماہِ رمضان برونٛہہ پنُن خۄدا کرُن یاد اور توبہٕ کرُن، اَمہِ پتہٕ نَیہِ سَرٕ توبہٕ کرُن۔ توبہٕ کرُن چھُنہٕ تٔمۍ سٕے یوت کہِ ییٚمِس باسہِ کہِ مےٚ کٔرۍ گۄناہ، أمِس باسہِ کہِ مےٚ پٔر 12 رٮ۪تن نٮ۪ماز، 11 رٮ۪تن نٮ۪ماز، تہٕ وۄنۍ چھُنہٕ مےٚ شاید توبہٕ کرُن کِہیٖنۍ۔ نہ، نہ۔ توبہٕ چھُ اِنسانس ہر ہمیشہٕ کرُن، ہر ساتہٕ کرُن، ہر شامس کرُن، ہر صُبحس کرُن۔ صُبحس کرُن توبہٕ رات کٮ۪ن گۄناہن، شامس کرُن توبہٕ دۄہ کٮ۪ن گۄناہن، یِم دۄہس گۄناہ گٔمٕتۍ آسن۔ اور گُزریومُت رٮ۪تھ ٲخرس پٮ۪ٹھ کرُن اَسہِ نَیہِ سرٕ بیٚیہِ توبہٕ۔ اکھ کرُن پرٛٮ۪تھ دۄہ توبہٕ، بیٚیہِ کرُن رٮ۪تہٕ کِس اختتامس پٮ۪ٹھ توبہٕ، خۄدایا، یِم مےٚ رٮ۪تس گۄناہ گٔے، بہٕ چھُسے یِمو نِش توبہٕ۔ یہِ ما چھُ سون طریٖقہٕ؟ اَسہِ ما چھُ یہِ زانٛہہ خیالٕے؟ بہرحال میانیو عزیزو، فرماوان یُس ماہِ رمضان کہِ، ماہِ رمضانٕکۍ یِم دۄہ چھِ، ماہِ رمضانٕکۍ یِم ایام چھِ، ماہِ رمضانٕکۍ یِم دۄہ چھِ، یِم روزٕ دِژ تۄہہِ پٮ۪ٹھ فرض قرار ذاتِ ذوالجلالِ حضرت اللہ جل شانہ و قیام لیلہ تطوعا، من تقرب فیہ بخصلۃ من خیر کان کمن ادا فریضۃ فیما سواہ، ومن ادا فریضۃ فیہ کان کمن ادا 70 فریضۃ فیما سواہ۔ ییٚمۍ یتھ رٮ۪تس اندر اکھ فرض کوٚر ادا، تٔمِس چھِ غیر رمضان کٮ۪ن 70 فرضن ہٕنٛز مٔزوٗرۍ۔ یعنی زن کٔرِن غیر رمضانس منٛز 70 فرض ادا۔ وہو شہر، فرماوان، اکھ گٔے یہِ خصلت۔ امہِ پتہٕ فرماوان، وہو شہر الصبر، یہِ ہسا چھُ صبرُک رٮ۪تھ۔ والصبر ثوابہ الجنہ، صبرُک ثواب چھُ جنت۔ یہِ کُس فرماوان؟ جناب محمد۔ وشہر المواساة، یہِ چھُ ہمدردی ہُنٛد رٮ۪تھ۔ امیُک معنی گوٚو نہٕ کہِ اَسہِ چھَنہٕ ہمدردی ہاوٕنۍ باقین رٮ۪تن اندر کینٛہہ۔ نہ، نہ۔ یوٗتاہ ہمدردی باقین رٮ۪تن، یوٗتاہ ہمدردی ہاونس باقین رٮ۪تن ثواب چھُ، ہمدردی کرنس پٮ۪ٹھ، اکھ أکِس پٮ۪ٹھ ہمدردی کرنس پٮ۪ٹھ یوٗتاہ ثواب چھُ، تمہِ کھۄتہٕ 70 گنہٕ ثواب چھُ کر؟ اگر ماہِ رمضانس۔ یعنی اگر ماہِ رمضانس منٛز 1 رۄپے ژٕ خٲرات کرکھ، امہِ کھۄتہٕ 70 گنہٕ چھُے ژےٚ جزا، اگر ژٕ ماہِ رمضانس منٛز یِہوٚے رۄپے کرکھ خرٕچ۔ چھُ نفلی عبادتس منٛز یِوان۔ وشهر يزاد فيه رزق المؤمن۔ یہِ چھُ سُہ رٮ۪تھ، یتھ رٮ۪تس اندر چھُ مومنہٕ سٕنٛدِس رزقس ہُرٮ۪ر گژھان۔ یتھ رٮ۪تس منٛز چھُ مومنہٕ سٕنٛدِس رزقس ہُرٮ۪ر کران ذاتِ ذوالجلال حضرت اللہ۔ من فطر فيه صائما كان له مغفرة لذنوبه وعتق رقبة من النار وكان له مثل أجره من غير أن ينتقص من أجره شيء۔ فرماوان، یاد ہا تھٲیزیو، یِم گٔے تٔمِس یُس ماہِ رمضانس روزٕ دَرِ اور ماہِ رمضانس منٛز قیام کرِ، تٔمِس چھُ یوٗتاہ ثواب۔ مگر سۭتۍ ہا تھٲیزیو یہِ تہِ خیال، یُس ہا أکِس روزدارس شامس افطار کرنایہِ۔ یہِ چھُ سُہ خطبہٕ یُس ماہِ رمضان کِس آمدس پٮ۪ٹھ دِوان چھُ محمد رسول اللہ۔ الرٹ تھاوان پننٮ۪ن بایمانن، الرٹ تھاوان پننٮ۪ن صحابن۔ اے صحابو، تیار روٗزِو، یہِ رٮ۪تھ چھُ یِنہٕ وول۔ نیکی ہُنٛد کٕہٕنۍ موقعہٕ ما کٔرِو ضایع، کٕہٕنۍ منٹ ما، کٕہٕنۍ گھنٹہٕ ما کٔرِو ضایع۔ کوٗشِش کٔرِو اَتھ اندر عبادت کرنٕچ۔ من فطر فيه صائما، پس یُس شخص تۄہہِ منٛز أمِس أکِس روزدارس شامس افطار کرنایہِ، مثل أجره، من فطر فيه صائما كان له مغفرة لذنوبه وعتق رقبة من النار۔ فرموو، یُس أکِس روزدارس افطار کرنایہِ، اللہ تعالیٰ کرِ تٔمِس تمام گۄناہن مغفرت اور بیٚیہِ تھٲیِس نارِ جہنم نِش، کرٮ۪س آزاد۔ وكان له مثل أجره من غير أن ينتقص من أجره شيء۔ مگر یاد تھٲیزیو، یہِ گوٚو تٔمِس ثواب یُس روزدارس افطار کرنایہِ۔ تٔمِس چھُ ثواب کہِ اللہ تعالیٰ چھُ تٔمِس گۄڈٕنیتھ کران تمام گۄناہن مغفرت اور بیٚیہِ چھُس نارِ جہنم نِش کران آزاد۔ اور امہِ یہِ جزا دِنہٕ سۭتۍ، أمِس افطار کرن وٲلِس یہِ جزا دِنہٕ سۭتۍ چھُنہٕ روزدار سٕنٛزن نیکین منٛز کمی گژھان۔ روزدار سٕنٛدِس روزن ہٕنٛدِس ثوابس چھنہٕ کمی کینٛہہ۔ روزدارس چھُ پانس الگ ثواب۔ یہِ چھُنہٕ روزدار، مطلب، یُس شخص نفرن 10 کرنایہِ افطار، یہِ چھُنہٕ یِمن یِوان ثوابس منٛز کمی کرنہٕ تہٕ أمِس افطار کرن وٲلِس یِوان ثواب لیکھنہٕ کینٛہہ۔ یہِ یقین، یہِ اعتقاد تھٲیزیو نہٕ، بلکہِ چھُ أمِس یِوان ایکسٹرا ثواب عطا کرنہٕ۔ اور یُس یہِ روزدارس پنُن ثواب چھُ، تتھ چھنہٕ کمی گژھان، تتھ چھنہٕ کُنہِ قٕسمٕچ کمی۔ قلنا يا رسول الله صلى الله عليه وسلم، ليس كلنا يجد ما يفطر به صائم۔ صحابو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، ہتس اسہِ منٛز کُس ہیٚکہِ أکِس روزدارس افطار کرنٲوِتھ؟ صحابن نیوٗ اَمہِ اندر مراد، شاید چھُ اَسہِ یہِ دۄہس بۄچھِ ہوٚت، یہِ چھُ شامس اَسہِ کھیاوناوُن تہٕ چاوناوُن یٔڈ بٔرِتھ۔ أمِس گژھِ نہٕ بۄچھِ شاید روزٕنۍ کِہیٖنۍ، یہِ چھُ اَسہِ پوٗرٕ پٲٹھۍ یوٗتاہ یہِ کھٮ۪تھ ہیٚکہِ، تیوٗتاہ چھُ کھیاوناوُن۔ فقال رسول الله صلى الله عليه وسلم، مگر رسول اللہ صلی اللہ علیہ وسلم فرموو، يؤتيه الله ثواب هذا الثواب۔ یُس یہِ ثواب چھُ، یہِ نہ چھُنہٕ اللہ تعالیٰ تٔمِسٕے یوت کران عطا یُس أکِس روزدارس یٔڈ بٔرِتھ کھیاونایہِ افطارس، نہ، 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 بلکہِ چھُ تٔمِس تہِ یُس تریشہِ دام سۭتۍ افطار کرنایہِ أمِس روزدارس۔ تریشہِ دام دِیَس، دَپَس، "رَٹھ، ژٕ کر میانہِ تریشہِ دام سۭتۍ افطار۔" کھٔزٕر دِیَس، "ژٕ کر ییٚمہِ کھٔزٕر سۭتۍ افطار۔" یا دِیَس دۄدٕ گِلاس، نہ، نہ، دۄد تہِ نہٕ کینٛہہ، بلکہِ دۄدس آب اگر ترٛایہِ، یتھ أسۍ ونان چھِ لٔسۍ، لٔسۍ گِلاس اگر دِیَس، وۄنۍ گژھِ نہٕ یہِ گِلاس آسُن برابر دۄدٕے یوت تہِ۔ اگر اتھ منٛز نٮ۪صبٕے دۄد آسہِ، نٮ۪صب آسٮ۪س آب، تٔمِس تہِ دِیہِ یہِ ثواب ذاتِ ذوالجلال حضرت اللہ۔ یا ہیٚکہِ تۄہہِ منٛز ہر کانٛہہ انسان آسٲنی سان یہِ ثواب حٲصِل کٔرِتھ۔ تُہۍ ما گٔژھِو غمگیٖن، شاید ما چھُ اَسہِ اکھ روزدار پوٗرٕ کھیاوناوُن، یوٗتاہ سُہ کھٮ۪تھ ہیٚکہِ، یوٗتاہ تَتھ منٛز بۄچھِ آسہِ، ییٚمہِ سۭتۍ تٔمِس بۄچھِ دوٗر گژھِ۔ نہ، نہ، یہِ چھُ تٔمِس، یُس وۄنۍ خٲلی تریشہِ دام أکِس روزدارس تریشہِ دام سۭتۍ افطار کرنایہِ، یا کھٔزرٕ سۭتۍ افطار کرنایہِ، یا لَسہِ گِلاس سۭتۍ افطار کرنایہِ۔ من فطر صائما على مذقة لبن أو شرب من ماء، ومن أشبع صائما سقاه الله من حوضي شربة لا يظمأ حتى يدخل الجنة۔ مگر وۄنۍ ہا ووٚنوٕ تۄہہِ، وۄنۍ ہا کوٚروٕ تۄہہِ خیال کہِ أکِس اکھ روزدار پوٗرٕ کھیٛاوناوُن۔ یا گوٚو ثواب تٔمِس یُس ترٛیشہِ دام، ترٛیشہِ گوٗنٛٹ یا لٔسۍ گوٗنٛٹ یا کھٔزٕر، اَمہِ سۭتۍ کرنایہِ افطار أکِس روزدارس۔ مگر یُس بیٛاکھ مسلہٕ وۄنۍ تۄہہِ، بیٛاکھ خیال وۄنۍ گوٚوٕ تۄہہِ کہِ یُس أکِس روزدارس کھیٛاونایہِ تہٕ چاونایہِ پوٗرٕ، یَڈ بٔرِتھ یَتھ وَنان چھِ أسۍ۔ یُس ہا أکِس روزدارس، أکِس رۄب سٕنٛدِس ٹٲٹھِس، ییٚمۍ رۄب سٕنٛدِ رضا خٲطرٕ روزٕ آسہِ تھٲومٕژ، پتہٕ کرنایس بیٛاکھ شخص، نِیَس پانس سۭتۍ گرٕ، دَپٮ۪س، "آز کھےٚ میانہِ گرِ"، یا کھیٛاونایس مسجد منٛز، یا کُنہِ تہِ جایہِ کھیٛاونایس تیوٗتاہ، ییٖژاہ أمِس بۄچھِ آسہِ، بۄچھِ گژھٮ۪س دوٗر۔ یَڈ بٔرِتھ، یَتھ پننِس أسۍ عرفِ عامس منٛز وَنان چھِ، یَڈ بٔرِتھ کھیٛاونایہِ أکِس روزدارس شامس افطارس۔ فرمووُکھ، ییٚلہِ قیامت واتہِ، أمِس کھیٛاوناوَن وٲلِس اللہ تعالیٰ چاونایہِ أمِس میانہِ حوضِ کوثر منٛز تیوٗتاہ، تیٖژاہ ترٛیش، جنتس اَژنس تام لگہِ نہٕ أمِس زٕہٕنۍ تہِ ترٛیش۔ سبحان اللہ۔ اللہ۔ تیوٗتاہ کھیٛاونایس رب العالمین، تیوٗتاہ چاونایس رب العالمین، جنتس اَژنس تام نہ روزٮ۪س بۄچھِ، نہ روزٮ۪س ترٛیش۔ یہِ کُس فرماوان؟ جناب محمد رسول اللہ۔ وهو شهر، یہِ ہسا چھُ سُہ رٮ۪تھ۔ أوله رحمة، یِم اتھ گۄڈٕنِکۍ 10 دۄہ چھِ، یِم چھِ رحمتٕکۍ 10 دۄہ۔ یِم چھِ نہ، ہُشار روٗزِو حض سٲری۔ اَسہِ چھُنہ ماہِ رمضان خٲطرٕ الرٹ روزُن، اَسہِ چھُنہٕ برونٛٹھٕے بٮ۪مار گژھُن کینٛہہ۔ اللہ تعالیٰ دِیِن تَمہِ نِش نجات۔ وهو شهر، یہِ ہسا چھُ سُہ رٮ۪تھ۔ أوله رحمة، اَمِکۍ یِم گۄڈٕنِکۍ 10 دۄہ چھِ، یِم چھِ رحمتٕکۍ 10 دۄہ۔ وأوسطه مغفرة، یِم دوٚیِم مٔنٛزِم 10 دۄہ چھِ، یِم چھِ مغفرتٕکۍ 10 دۄہ۔ وآخره عتق من النار، یِم ٲخری 10 دۄہ چھِ، یِم چھِ نارِ جہنم نِش آزٲدی ہٕنٛدۍ 10 دۄہ۔ خدایا، کرہن نہ یہِ جماعت تہِ آزاد۔ یا اللہ، کرکھ نہ اَسہِ آزاد در نارِ جہنم۔ یا اللہ، اَسہِ کر تہٕ پننِس رحمتس اُمیدوار۔ اَسہِ کر تہٕ ماہِ رمضان کِس رحمتس اُمیدوار۔ اَسہِ کر ماہِ رمضان کِس مغفرتس اُمیدوار۔ یا اللہ، اَسہِ کر نارِ جہنم نِش آزاد۔ کرُن یہِ جماعت نارِ جہنم نِش آزاد۔ یا اللہ، اَسہِ کر تہٕ توفیق عطا، أسۍ درہو ماہِ رمضان چہِ روزٕ۔ یا اللہ، اَسہِ کر تہٕ توفیق عطا، أسۍ کرہو ماہِ رمضانس عبادت تہٕ ریاضت۔ أسۍ کرہو ماہِ رمضان چٮ۪ن رٲژن اندر قیام اللیل۔ آمین یا رب العالمین۔ اور لہذا ییٚلہِ وۄنۍ اَسہِ یہِ مسلہٕ بوٗز، یعنی دۄہ چھُ روزٕ کرِ فرض قرار جناب محمد، ذات ذوالجلال حضرت اللہ جل شانہ تہٕ بزبانِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یُس یہِ رٲژن ہُنٛد قیام چھُ، یہِ چھُ دِوان سُنت قرار جناب محمد رسول اللہ۔ اور توے چھِ اہل سنت والجماعت، اہل سنت والجماعتٕکۍ علماء یتھ کتھِ پٮ۪ٹھ متفق کہِ یُس یہِ قیام اللیل، یعنی عرفِ عامس منٛز یتھ أسۍ تراویح ونان چھِ، قیام اللیل چھُ باقین رٲژن اندر تہِ، مگر یتھ اندر تراویح یتھ ونان چھِ، تراویح، یہِ ہسا چھُ سنتِ مؤکدہ، سنتِ مؤکدہ۔ برونٛہہ برونٛہہ کھٔسِو سٲری ڈسٹرب ورٲے۔ سنتِ مؤکدہ۔ شرعی عذرِ ورٲے۔ یاد تھٲیِو یہِ مسلہٕ۔ انشاءاللہ یہِ ماہِ رمضانٕکۍ یِم خطاب روزن برونٛہہ کُن تہِ باقین خطبن اندر، باقین جمعن اندر تہِ چالو۔ تہٕ وۄنۍ چھِ کینٛہہ مسلہٕ مسٲیِل تہٕ اتھ پٮ۪ٹھ کرو کوٗشش روشنی ترٛاونٕچ۔ بلا عذر ماہِ رمضان چٮ۪ن رٲژن ہُنٛد قیام یُس تراویح ہٕنٛدِس شکلس اندر چھُ، تراویح نہ پرٕنۍ بلا عذر، یعنی عذرِ ورٲے، یُس نہ شرعی عذر آسہِ، بلا عذر تراویح نہ پرٕنۍ، یہِ شخص چھُ گژھان گۄنہہ گار، یہِ شخص چھُ گژھان گۄنہہ گار۔ اور اگر وۄنۍ کنٹِنیوٗوٕے ترٛٲوٕن، تیٚلہِ چھُ فاسق۔ ٹھیٖک چھا؟ اگر بلا عذر کُنہِ ساتہٕ ترٛایہِ، یعنی عذر آسٮ۪س نہٕ، عذرِ شرعی آسہِ نہٕ کینٛہہ، اگر ترٛایہِ تہٕ گۄنہہ گار۔ اور اگر وۄنۍ کنٹِنیوٗوٕے ترٛٲوٕن، تیٚلہِ چھُ فاسق۔ تہٕ لہذا کٔرِو کوٗشش، انشاءاللہ الرحمن، ماہِ رمضان چٮ۪ن روزن اندر کنٹِنیوٗ روزدار روزُن۔ اور ماہِ رمضان چھِ رٲژن قیام اللیل کرُن، تراویح پرٕنۍ۔ اور ییٚلہِ وۄنۍ یہِ مسلہٕ تہِ اَسہِ یہِ کلیئر گوٚو، روزن ہُنٛد قیام چھُ سُنت دِوان قرار جناب محمد عربی صلی اللہ علیہ وسلم۔ گوٚو، وۄنۍ چھُنہٕ اَسہِ ذہنس اندر تھاوُن یہِ ٲٹھ پروا کِنہٕ 20 پرو۔ اَسہِ چھِ کوٗشِش کرٕنۍ زیادٕ زیادٕ پرٕنۍ۔ ٹھیٖک چھا؟ اَسہِ چھُنہٕ یہِ مسلہٕ تُلُن کینٛہہ۔ یہِ چھُنہ ضروٗری، ییٚلہِ کانٛہہ سیٖزن یِوان چھُ، یِمے مسلہٕ چھُ اُبران۔ وۄنۍ وٕچھِو تُہۍ أزکہِ پٮ۪ٹھ مسجدن منٛز، نہ سا وۄنۍ چھا ٲٹھ کِنہٕ وۄنۍ چھُ 20۔ کَہَن رٮ۪تن چھُنہٕ اَسہِ یہِ یاد آسان۔ گۄڈٕ سمجھزیو کَتھ۔ بہٕ چھُس نہٕ مسلہٕ تُلنہِ آمُت۔ مسلہٕ چھُ یہِ کہِ أسۍ چھِ کنٹِنیو 20 پران، انشاءاللہ أسۍ کرو 20ن پٮ۪ٹھ ڈاڈ۔ 20ن پٮ۪ٹھ کرو ڈاڈ أسۍ۔ اور یہِ تھاوو ذہنس اندر خیال کہِ فرمو رسول اللہ صلی اللہ علیہ وسلمو کہِ یُس یتھ اندر اکھ نفل کرِ ادا، نفل معنی گوٚو یعنی فرض علاوٕ یہِ چھُ۔ فرض علاوٕ یہِ کینٛژھا چھُ۔ فرض علاوٕ۔ یۄس کانٛہہ نماز چھےٚ، سُنت ٲسۍتن، نفل ٲسۍتن، فرض علاوٕ یُس یتھ اندر اکھ رکعت کرِ ادا، تٔمِس چھِ 70 رکعتن ہٕنٛز مٔزوٗرۍ۔ تٔمِس چھِ اَکہِ فرضٕچ مٔزوٗرۍ۔ کیٛاہ چھَس؟ تٔمِس چھِ اَکہِ فرضٕچ مٔزوٗرۍ۔ اور وۄنۍ کیٛازِ کرو أسۍ سۄ عبادت؟ أسۍ کیٛازِ دِمو تٔتھۍ تھپھ؟ أسۍ کیٛازِ کرو نہٕ تٔتھۍ تھپھ کہِ اگر 20 أسۍ پران چھِ، أسۍ کرو کنٹِنیو یِمے 20؟ تِکیٛازِ أسۍ گژھو زیادٕ زیادٕ ثوابس امیدوار۔ اور امہِ پتہٕ چھُ سانہِ خٲطرٕ بٔڑ دلیل یِہوٚے، بٔڑ دلیل سانہِ خٲطرٕ یِہوٚے، چونکہ روزن ہٕنٛدِس معاملس منٛز کرو برونٛہہ کُن بیٚیہِ تہِ عرض، مگر چونکہ یہِ چھُ قیام اللیلُک معاملہٕ۔ اکھ گوٚو تہجد نماز، تراویح پرنہٕ سۭتۍ چھنہٕ اَسہِ تہجد معاف گژھان۔ تہجد چھُ تِتھے پٲٹھۍ یِتھ پٲٹھۍ أسۍ باقین 11 رٮ۪تن پران۔ ٹھیٖک چھا؟ یِم دوست ٲٹھ چھِ مانان، تِم چھِ دپان، یہِ ہسا چھُ سۄے نمازِ تہجد، یہِ ہسا پٔر برونٛٹھٕے پہم حضرت رسول اللہ صلی اللہ علیہ وسلم۔ لہذا چھُنہٕ تہجد تیٚلہِ از پرُن تِہنٛدِ حسابہٕ۔ چھُ فِکرِ تران؟ تِمن دوستن ہٕنٛدِ حسابہٕ۔ یہِ ہسا چھُ سۄے قیام اللیل، سۄے نمازِ تہجد یُس باقین 11 رٮ۪تن پران ٲسۍ رسول اللہ صلی اللہ علیہ وسلم۔ اور از ماہِ رمضانس منٛز ییٚلہِ برونٛٹھٕے پہم صحابو کرے ترٛٮ۪ن دۄہن تٔتھۍ نمازِ تہجدس اقتدا۔ ہے، ترٛٮ۪ن دۄہن پَرِ نا رسول صلی اللہ علیہ وسلم مسجد منٛز، یہِ ہسا سۄے نمازِ۔ نہ، سُہ بلکہِ یہِ چھُ الگ۔ نمازِ تہجد چھُ الگ، نمازِ تراویح چھِ الگ۔ اور نمازِ تراویح کیٛازِ پیوٚو اَتھ ناو؟ ییٚلہِ زن حدیث منٛز چھُنہٕ تراویح ناو آمُت۔ یہِ تھٲیزیو یہِ کتھ نوٹ کٔرِتھ۔ حدیثس منٛز چھُنہٕ نمازِ تراویح آمُت کینٛہہ، تتھ چھُ آمُت قیام اللیل، یعنی رٲژ ہُنٛد قیام۔ رٲژ ہُنٛد تراویح کیٛازِ آو وننہٕ؟ دراصل چھِ ونان، ژور رکعت پرُن، تمہِ پتن پیارُن۔ أسۍ چھِنہ پران ژور، یعنی زٕ رکعت، تمہِ پتہٕ بیٚیہِ زٕ رکعت، زٕ رکعت، تمہِ پتہٕ چھِ ژورو رکعتو پتہٕ چھِ أسۍ بیٚہوان، أسۍ چھِ پران امہِ پتہٕ تسبیح۔ چھِنہ پران؟ کیٛاہ تسبیح پران؟ یاد چھا سارنٕے؟ یا مقلب القلوب والابصار، یا خالق اللیل والنہار، نور قلوبنا بنور معرفتک۔ اور یہِ چھِ اَسہِ تیوٗتاہ زیٖٹھ پَرٕنۍ، اَتھ گژھِ تیوٗتاہ ٹایم لَگُن، یوٗتاہ ہُمَن ژورَن رکعتَن آسہِ لوٚگمُت ٹایم پَرنَس۔ خیال تھٲیزیو۔ یہِ چھُنہٕ اَسہِ تیز تیز تَمہِ آیہِ پَرُن کینٛہہ، یہِ چھُ پَرُن قرار سان۔ یا اگر نہٕ کٲنٛسہِ یاد آسہِ، یہِ چھُنہٕ کمپلسری کینٛہہ، یاد تھٲیزیو۔ کٲنٛسہِ اگر نہٕ یہِ یاد آسہِ، سُہ ہیٚکہِ بدل کینٛہہ تہِ پٔرِتھ، بدل کینٛہہ تسبیح تہِ پٔرِتھ رۄب سٕنٛز، ٹھیٖک چھا؟ مگر چوٗنٛکہِ وۄنۍ چھُ اَسہِ مشروع، وۄنۍ چھُ اَسہِ مشہوٗر سٲنِس معاشرس اندر یی، اگر نہٕ کٲنٛسہِ یاد تہِ آسہِ، مگر یاد چھُ گوٚمُت لگ بگ سارنٕے، چھُنہ؟ تہٕ أسۍ چھِ وۄنۍ یِہوٚے پران، اور سٲری چھِ أسۍ اجتماعس منٛز پرو، أسۍ بڑِ بڑِ پرو۔ اگر نہٕ کٲنٛسہِ یاد آسہِ، اگر سُہ ذہنٕے خیالٕے یوت تھایہِ، تہٕ سُہ تہِ چھُ اَتھ ثوابس گژھان امیدوار۔ ٹھیٖک چھا؟ اَسہِ چھا وۄنۍ ییٚتٮ۪ن نوٚو، وۄنۍ دٔپِو تُہۍ شاید مولوی صٲبن ووٚن تہٕ وۄنۍ کرن سٲری تہِ گژھن تِتر بِتر تہٕ ییٚمِس یہِ خۄش گژھِ تہِ کَرِ نہٕ۔ کوٗشِش چھِ اَسہِ وٕنکٮ۪ن کَرٕنۍ تی، یَتھ سۭتۍ جماعت آسہِ۔ ٹھیٖک چھا؟ اَسہِ چھُ وٕنکٮ۪ن یَتھ کَتھِ پٮ۪ٹھ مُتفِق کہِ أسۍ چھِ یہِ تسبیح تراویح پَران، أسۍ گژھو سٲری اَتھ یِہوٚے پَرٕنۍ تہٕ سٲری گژھو کوٗشِش کَرٕنۍ یاد کَرنٕچ۔ ٹھیٖک چھا؟ یہِ چھِ تیٖتِس کالَس پَرٕنۍ، یوٗتاہ ٹایم یِمَن ژورَن رکعتَن آسہِ لوٚگمُت۔ أسۍ چھِنہ ہر ژورو رکعتو پَتہٕ پَران تراویح، یہِ تسبیح چھِنہ پَران؟ اور یہِ چھُ ژورو رکعتو پتہٕ پیارُن۔ اتھ چھِ ونان ترویحہ۔ عربیس منٛز چھِ ونان ترویحہ۔ یہِ گوٚو اکھ ترویحہ۔ ییٚلہِ یِمے پانٛژھ ترویحہ سمن، یہِ چھُ بنان تراویح۔ گوٚو خیال؟ ژورو رکعتو پتہٕ پیارُن تہٕ تسبیح پرُن، اتھ چھِ ونان ترویحہ، ترویحہ۔ اور ییٚلہِ یِمے اسہِ 20 منٛز کٔژ ترویحہ یِمن؟ پانٛژھ یِن نا؟ ییٚلہِ أسۍ پانٛژھ ترویحہ پرو، پانٛژو ترویحو پتہٕ ییٚلہِ پانٛژھ ترویحہ سمن تہٕ یہِ چھُ بنان تراویح۔ توے چھِ اتھ ونان نمازِ تراویح۔ اور یُس وۄنۍ نمازِ تہجدُک معاملہٕ چھُ، اتھ چھُنہٕ یہِ حُکم۔ تِم چھِ زٕ زٕ رکعت کٔرِتھ اَسہِ پرنہِ۔ کانٛہہ ٲٹھ پٔرۍتن، کانٛہہ 12 پٔرۍتن۔ تِم چھِ زٕ زٕ رکعت پٔرِتھ پرنہِ۔ تتھ چھُنہٕ یہِ حُکم کینٛہہ کہِ ژورو رکعتو پتہٕ بِہُن تہٕ امہِ پتہٕ پیارُن تیٖتِس ٹایم، تیوٗتاہ ٹایم پیارُن، یوٗتاہ ٹایم ژورن رکعتن آسہِ لوٚگمُت۔ ٹھیٖک چھا؟ توے چھِ اتھ ونان نمازِ تراویح۔ ورنہ کانٛہہ کرِ تۄہہِ نیٚبرٕ کنہِ سوال، مولوی صٲبس ؤنۍ تو یہِ تراویح، نمازِ تراویح کتہِ آیہِ؟ اتھ نہ چھُنہٕ حدیث منٛز ناوٕے۔ توے کوٚر مےٚ یہِ کوٗشِش یہِ ڈِفاین کرنٕچ کہِ ترویحہ چھِ ونان تتھ رُکنس یُس ژورو رکعتو پتہٕ رُکان چھِ أسۍ۔ سُہ گوٚو ترویحہ۔ اور ییٚلہِ پانٛژھ ترویحہ سمے، یہِ چھُ بنان جمعُک صیغہ چھُ اتھ لگان، یہِ چھُ بنان تراویح۔ ہُہ گوٚو سنگل ترویحہ، یہِ چھُ بنان تراویح۔ ٹھیٖک چھا؟ تراویح، توے چھِ ونان نمازِ تراویح۔ اور یہِ رُکُن، یہِ چھُنہٕ یتھ کٔشیٖرِ منٛزٕے یوت کینٛہہ۔ یہِ چھُنہٕ اہلِ سُنت اسے منٛز یوت کینٛہہ۔ یہِ چھُنہٕ یتھ أسۍ ونان چھِ حنفی یِمن ونان چھِ أسۍ، تِمے یوت چھِنہٕ یہِ کران کینٛہہ، بلکہِ ییٚمہِ ساتہٕ صحابو یہِ نماز پٔر، ییٚمہِ ساتہٕ سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ ونان باقاعدہ جماعت اکھ لٲج، روٗدۍ صحابہ یہِ نماز پران۔ اور وٕنکیٚنس تہِ، تَلہٕ حظ مےٚ کُن تھٲیِو خیال، یِم چھِ کینٛہہ پوینٹ، یِم تھٲیزیو ذہن نشین کٔرۍزیو۔ اور یِم حرمین شریفین چھِ، اکھ گوٚو حرم، بیٛاکھ گوٚو حرمین۔ حرم گوٚو اکھ حرم، حرمین کٔژ گٔے؟ زٕ حرم، زٕ حرم مبارک، یعنی مکہ تہٕ مدینہ۔ مکہ تہِ چھُ حرم، مدینہ تہِ چھُ حرم۔ مکہ بنوو حرم سیدنا ابراہیم علیٰ نبینا علیہ الصلوۃ، مدینہ دیُت حرم قرار جناب محمد۔ ییٚمہِ ساتہٕ وۄنۍ حرمین شریفن ہٕنٛز کتھ آسہِ، گوٚو حرمین شریفین معنی گوٚو مکہ معظمہ، یعنی کعبہ، مسجد حرام تہٕ مسجد نبوی، مدینہ، بلکہِ پوٗرٕ مدینہ دیُت حرم قرار جناب محمد۔ تہٕ بہرحال میانیو عزیزو، ییٚمہِ ساتہٕ حرمس یعنی کعبس منٛز یہِ نماز پران چھِ، وٕنکیٚنس ییٚلہِ تُہۍ وٕچھِو، یِم سعودی عربہٕ چھِ باقٕے مسجد چھِ، یہِ تھٲیزیو، یہِ پوینٹ چھُ ذہن نشین کرُن لایق۔ کیازِ کُنہِ ساتہٕ آسہِ کٲنٛسہِ، مےٚ چھُ اَکہِ دۄہ دوس اکھ فون کران عربہٕ پٮ۪ٹھ، سُہ اوس سانے گامُک تَتہِ، تہٕ سُہ اوس تور جاب کرنہِ گوٚمُت۔ دوٚپُن، تُہۍ، ژٕ اوسُکھ ییٚتہِ وَنان، تٔمۍ ووٚن مےٚ، چوٗنٛکہِ بہٕ یوت ما اوسُس وَنان، تہٕ ژٕ اوسُکھ وَنان، ییٚتہِ چھِ عربس منٛز چھِ پران 20 رکعت تراویح، مگر ییٚتہِ چھِ پران ٲٹھے۔ تٔمۍ کیٛاہ کوٚر تَتہِ پٮ۪ٹھ؟ فون کوٚرُن، دوٚپُن، ییٚتہِ چھِ پران ٲٹھے، تُہۍ کیٛاہ وَنان تَتہِ؟ مےٚ دوٚپ، ژٕ کَتہِ چھُکھ؟ دوٚپُن، بہٕ چھُس مدیٖنَس منٛز۔ مگر مےٚ دوٚپ، پراپر مدیٖنہ چھُکھ؟ دوٚپُن، نہ، ییٚتہِ پٮ۪ٹھ چھُ 350 کِلوٗمیٖٹر دوٗر مدیٖنہ۔ مےٚ دوٚپُس، اَدٕ ژٕ کَتھ چھُکھ وَنان؟ ژٕ وَن ہر تَمہِ مسجد ہٕنٛز، ژٕ کَر تَمہِ مسجد ہٕنٛز کَتھ، یَتھ وَنان چھِ مسجد نبوی صلی اللہ علیہ وسلم۔ اگر وٕنکیٚنَس تُہۍ وٕچھِو، سعودی عربہٕ چھِ باقٕے مسجد چھِ گامَن وامَن کُن، یِم مسجد باقٕے شہرَن منٛز مسجد چھِ، تِمَن منٛز چھِ ٲٹھے پَران۔ ٹھیٖک چھا؟ تِمَن منٛز چھِ ٲٹھے پَران۔ کیٛازِ کانٛہہ دوست ما کَرِ کٲنٛسہِ پنٛنِس دوستَس فون، چھِنہ واریاہ چھِ آسان جاب کَرنہِ گٔمٕتۍ، تِم دَپَن تَتہِ ٲٹھے، تُہۍ بوٗزِو میٛانہِ زبٲنۍ 20، تُہۍ گٔژھِو شَکَس اَندَر پیٚیِو تُہۍ، مولوی صٲب کیٛاہ چھُ وَنان پیٖٹہِ پٮ۪ٹھ، چھُنہ ٹھیٖک؟ کَتھ چھِ أسۍ کَران کعبٕچ تہٕ مسجدِ نبوی۔ تَتھ اوس سٹارٹ پٮ۪ٹھَے تِمَن دۄشوٕنی حرمٕچَن جایَن، مسجد نبویَس اَندَر تہٕ کعبہ شریف، مسجد حرامَس اَندَر۔ یِمَن دۄشوٕنی جایَن چھِ 20 رکعت باقاعدٕ یِوان پَرنہٕ۔ تِمن دۄشوٕنی جایَن چھِ 20 رکعت۔ اور باقٕے یِم، باقٕے شہر، باقٕے مسجد چھِ، تِمن جایَن چھِ پران پانٛژھ۔ ٹھیٖک چھا؟ اور مرکز کم چھُ؟ مرکز چھُنہ حرمین شریفین، مرکز چھُنہ کعبہ، مرکز چھُنہ مسجد حرام، مرکز چھُنہ مسجد نبوی۔ یتھ مسجد نبویس منٛز جماعت کرنٲو سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ۔ اور تتہِ آیہِ باضٲبطہٕ تمہِ ساتہٕ 20 رکعت پرنہٕ۔ کیٛاہ آیہِ پرنہٕ؟ 20 رکعت پرنہٕ۔ لہذا چھُ وُنیُک تام اور قیامت کِس صُبحس تام یِن تتہِ برابر 20 رکعت پرنہٕ۔ انشاءاللہ۔ بہرحال، عرض اوسُس بہٕ کران، ییٚمہِ ساتہٕ کعبس منٛز یہِ، یتھ مسجد حرامس منٛز یہِ نٮ۪ماز لٲجِکھ پرٕنۍ، ییٚلہِ جماعت لٔج اتھ، تِم ٲسۍ ژور رکعت پران، یعنی زٕ رکعت، تَمہِ پتہٕ زٕ رکعت۔ أسۍ کیٛاہ چھِ ژورن رکعتن پتہٕ کران؟ تسبیح پران۔ تِم ٲسۍ کران کٲم، تِمو اوس نا مسجد حرام، چوٗنٛکہِ کعبہٕ چھُنا سُے، کعبس نیٚبٕرۍ نیٚبٕرۍ چھِ گولس منٛز کیٛاہ؟ مسجد حرام حض، مسجد حرام۔ منٛزباگ چھُ کعبہٕ۔ یۄس اتھ نیٚبٕرۍ نیٚبٕرۍ مسجد چھِ، تتھ کیٛاہ ونان؟ مسجد حرام۔ تِم ٲسۍ تتھ مسجد حرامس منٛز تراویح پران۔ ییٚلہِ ژور رکعت پران ٲسۍ، زٕ رکعت تہٕ زٕ رکعت، تمہِ پتہٕ ٲسۍ وۄتھان تہٕ کران ٲسۍ طواف۔ کیٛاہ ٲسۍ کران؟ کیٛاہ ٲسۍ کران؟ طواف۔ تِم ٲسۍ کران طواف۔ طواف ٲسۍ مۄکلاوان کٔرِتھ، چوٗنٛکہِ تَتھ ٲسۍ تِمَے 5-10 مِنٹ، اَکھ طواف کرنَس کوٗتاہ ٹایم لَگہِ؟ تِمَے 5-10 مِنٹ ٲسۍ تَتھ لَگان۔ تَمہِ پَتہٕ ٲسۍ یِوان تہٕ پَران ٲسۍ بیٚیہِ زٕ رکعت تہٕ زٕ رکعت، ژور رکعت۔ اَمہِ پَتہٕ ٲسۍ بیٚیہِ گژھان کران طواف۔ دوٗر ما اوس پٮ۪وان گژھُن؟ أتی ٲس نا۔ فرماوان ییٚلہِ مدیٖنہٕ کیو لُکو وُچھ، دوٚپُکھ، ہَتہٕ حض، تِم چھِ پَران نٮ۪ماز، تِم چھِ پَران تراویح، تِم چھِ پَران تراویح، مگر تراویح ییٚلہِ پَران چھِ، اَتھ پَتہٕ چھِ پَتہٕ کران طواف۔ مگر مدیٖنَس منٛز ما ہٮ۪کَن طواف کٔرِتھ؟ مدیٖنَس منٛز ما ہٮ۪کَن طواف کٔرِتھ؟ تِم ٲسۍ وۄتھان، تِم ٲسۍ اَمہِ پَتہٕ ژور رکعت نٮ۪ماز پَران بیٚیہِ۔ اللہ۔ تِم ٲسۍ وۄتھان، یعنی ییٚلہِ ژور رکعت پَران ٲسۍ، تَمہِ پَتہٕ ٲسۍ یُس ٹایم تِمَن بِہِتھ اوس، تَتھ ٲسۍ بیٚیہِ تہِ پَران نٮ۪ماز۔ تِم ٲسۍ بَنان تِمَن 40 رکعت۔ ییٚتہِ چھِنہٕ أسۍ، ییٚتہِ چھِ أسۍ دَپان 20 پَروا کِنہٕ ٲٹھ پَرو۔ امام مالک علیہ رحمہ، یُس مالکی مسلکُک امام چھُ، تِمو چھُ مسجد نبویَس اندر پَرِمَژٕ 40 رکعت۔ کۭژاہ رکعت؟ 40 رکعت۔ امام شافعی اوس مکس منٛز 20 رکعت پران، بیٚیہِ اوس کران طواف۔ چونکہ یُس مےٚ مکس منٛز چھِ، تِم ہٮ۪کن طواف کٔرِتھ اَتھ ٹایمس، یَتھ ٹایمس أسۍ تسبیح پران چھِ۔ أسۍ ما ہٮ۪کو طواف کٔرِتھ؟ مدیٖنٕکۍ تہِ ما ہٮ۪کن طواف کٔرِتھ؟ اور تِمو پٔر تَتھ ٹایمس نٮ۪ماز، اور أسۍ چھِ اَتھ ٹایمس کران، أسۍ چھِ تسبیح۔ ٹھیٖک چھا؟ اور مسلہٕ چھُ یہِ کہِ گوٚو یُس یہِ رُکُن چھُ، یہِ چھُنہٕ أزکٮ۪نٕے یوت حنفیَن ہُنٛد طریٖقہٕ کینٛہہ، یہِ چھُ امام شافعی سُنٛد تہِ طریٖقہٕ، امام مالک علیہ رحمہ ہُنٛد تہِ۔ تَوَے پیوٚو ناو اَتھ کیٛاہ؟ تراویح۔ یُس تِم یِم اَتھ منٛز ترویحہ چھِ یِوان، ترویحہ پانٛژھ چھِ یِوان، اَمہِ سۭتۍ بَنیو یہِ نٮ۪مازِ تراویح۔ بہرحال ٹایم ووت، تہٕ لہذا کوٗشِش کٔرِو، کٕہٕنۍ تہِ موقعہٕ دِمو نہٕ أسۍ انشاءاللہ ضایع گژھنہٕ، چوٗنٛکہِ یہِ اوس ماہ رمضان کِس آمدس مُتعلق اکھ خطبہ اکھ، یُس بیان کوٚر جناب محمد عربی صلی اللہ علیہ وسلم پننٮ۪ن صحابن، اور اَسہِ تہِ کٔر کوٗشِش تِم کینٛہہ الفاظ واتناوٕنۍ تۄہہِ تامَتھ، تاکہِ أسۍ تہِ سپدو ماہ رمضان کِس رحمتس اُمیدوار، ماہ رمضان کِس شفاعتس اُمیدوار۔ تِکیٛازِ یِم عظیٖم دۄہ کتہِ آسن، آسنا بیٚیہِ نصیٖبس اَسہِ، نہ آسنا، لہذا یِم دِمو نہٕ أسۍ ضایع گژھنہٕ کینٛہہ۔ کوٗشِش کرو أسۍ، أسۍ تھاوو یہِ ذہنس اندر خیال، کۭتیٛاہ فرض آسن اَسہِ وُنیُک تامَتھ پھٕٹمٕتۍ، یِمن نہٕ اَسہِ حِسابٕے چھُ۔ مگر آز چھُ اَسہِ اللہ تعالیٰ بیٚیہِ تہِ اَسہِ پٮ۪ٹھ مہربان۔ نہ تُہۍ پٔرِو آز یَتھ اندر اکھ نفل، بہٕ دِمہٕ تۄہہِ فرضٕچ مٔزوٗرۍ۔ تُہۍ پٔرِو اکھ فرض، بہٕ دِمو 70 فرضن ہٕنٛز مٔزوٗرۍ۔ اور اَمہِ علاوٕ فرماوان رسول اللہ صلی اللہ علیہ وسلم فرماوان، یُس ہا یَتھ رٮ۪تس اندر، ومن خفف عن مملوکہ فیہ غفر اللہ لہ واتقاہ من النار۔ ٲخرس پٮ۪ٹھ فرموو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، یاد تھٲیزیو، یُس ہا یہِ رٮ۪تھ چھُ، یُس ہا یَتھ رٮ۪تس اندر پننِس مٔزوٗرس آرام کرِ، آرام ترٛایہِ، کٲم ترٛایس کم، کٲم ترٛایس، یعنی اگر کٲنٛسہِ شخصس، کانٛہہ شخص مٔزوٗرِ آسہِ آمُت، کٲم کرنہِ آسہِ آمُت، مگر یُس ہا تٕہنٛزِ کامہِ منٛز کمی کرِ، دَپٮ۪س، "آز ترٛاوَتھ بہٕ گنٹہٕ سُلی ژٕ، کیٛازِ روزدر چھُکھ؟ آز گوٚوُے ژےٚ نٮ۪ماز پٔرِتھ گنٹہٕ برٛیک، کیٛازِ روزدر چھُکھ؟" فرمووُکھ، تٔمِس چھُ وعدٕ دِوان ذاتِ ذوالجلال حضرت اللہ، تٔمِس چھُ وعدٕ دِوان محمد رسول اللہ، تٔمِس کرِ میون خدا تمام گُناہن مغفرت، بیٚیہِ کرٮ۪س نارِ جہنم نِش آزاد۔ مگر میانیو عزیزو، بس ٲخری کتھ کرٕ بہٕ۔ مگر ییٚلہِ بہٕ وٕچھٕ یِمو گۄناہگار چشمو چھِ تِم تہِ کینٛہہ نفر وٕچھمٕتۍ، اللہ تعالیٰ کٔرِنۍ وۄنۍ ہدایت سارنٕے۔ أسۍ چھِ دُنیہٕکۍ تیٖتیٛاہ، تیوٗتاہ ہوس چھُ اَسہِ دُنیہُک بڑیومُت۔ أسۍ چھِنہٕ یَتھ اندر تہِ دَپان، نہ، أسۍ کَرہو یَتھ اندر تیٖژاہ دولت حٲصِل، تیٖژاہ دولت حٲصِل۔ اَدٕ ترٛایا پَتہٕ أکِس مٔزوٗرَس کمی کَرا أہٕنٛزِ کامہِ منٛز؟ تِم تہِ چھِ مےٚ وٕچھمٕتۍ، اللہ تعالیٰ کٔرِنۍ وۄنۍ ہدایت سارنٕے۔ یِمن تَمہِ ساتَن چھِ شرارت کھسان، ییٚمہِ ساتہٕ اکھ مٔزوٗر چھُ ماہ رمضانس منٛز نٮ۪مازِ ظہر پرنہِ نیران یا نٮ۪مازِ عصر پرنہِ نیران۔ ترٛاوہَن نہٕ نٮ۪ماز پرنہِ کِہیٖنۍ، ترٛاوہَن نہٕ نٮ۪ماز پرنہِ۔ اور یپٲرۍ چھُ پننِس پانس ونان، بہٕ چھُس روزٕ دار۔ مگر یہِ چھُنہٕ ہٮ۪کان بیٚیہِ سٕنٛدٮ۪ن روزن، چوٗنٛکہِ تِم چھُ اللہ تعالیٰ دِوان ہٮ۪مت، سُہ چھُ پننٮ۪ن روزن کران حفاظت۔ مگر یِم چھِ سۄ کوٗشِش آسان، یہِ چھُ دپان، نہ، یہِ گوٚژھ دۄہ پھُٹراوُن۔ اگر یہِ روزدار روٗد، یہِ کۄس کٲم کرِ مےٚ گرِ؟ ٹھیٖک چھا؟ اگر یہِ روزدار روٗد، أمِس گژھِ ہمتس کمی۔ مگر تۄہہِ چھا وُچھمُت، تۄہہِ چھا یہِ پروٗف، أکِس روزدارس چھُ تیٖژاہ ہمت دِوان رب العالمین، أکِس تٔمِس شخصس چھَنہٕ تیٖژاہ ہمتٕے آسان، یُس نہ دۄہس کھیٚیہِ چیٚیہِ۔ اورٕ دورٕ آسہِ، اَمہِ پتہٕ کھیٚیہِ، بہانہٕ کرِ کہِ نہ، بہٕ ہٮ۪کہٕ نہٕ، سُہ شونٛٹھ ہیٚکہِ نہٕ روزدار روٗزِتھ، بہانہٕ کرِ۔ تٔمِس چھَنہٕ تیٖژاہ ہٮ۪کتھٕے آسان، تٔمِس چھَنہٕ تیٖژاہ ہمتٕے آسان، ییٖژاہ ہمت کٔمِس چھُ اللہ تعالیٰ دِوان؟ أمِس روزدارس۔ بیٚیہِ کرِ یہِ برابر 9 ٹُو 5 یا 6، یہِ کرِ برابر کٲم۔ مگر حُکم چھُ پتہٕ کران جناب محمد عربی صلی اللہ علیہ وسلم، مگر یُس أمِس پننِس، یُس مٲلِک آسہِ بنیومُت کٲنٛسہِ شخصس، یُس شخص کٲنٛسہِ کامہِ گوٚمُت آسہِ، یہِ آسہِ أمِس غلام، یہِ آسہِ أمِس مٔزوٗر، یہِ کرِ نہٕ أہنٛزِ کامہِ منٛز کمی، أمِس کرِ اِنصاف دۄہس، أمِس ہا کرِ نہٕ اِنصاف ذاتِ ذوالجلال حضرت اللہ، أمِس کرِ نہٕ مدد، أمِس کرِ نہٕ ایپریشیٹ کہِ ژےٚ کٔرٕتھ ییٖژاہ سخت کٲم چھُکھ کران، بیٚیہِ چھُکھ روزدر، نیر ژےٚ چھُے میانہِ طرفہٕ 1 گھنٹہٕ یا 2 گھنٹہٕ چھوٗٹ۔ اور ژےٚ نہ کری نہٕ اللہ تعالیٰ غریٖب، نہ بنایی نہٕ تَمہِ سۭتۍ اللہ تعالیٰ۔ یِم أمِس ژٕ رۄپیَس 400 یا 500 دۄہَس دِکھ، مگر أمِس آسہِ ژےٚ کٲم کَمنٕے 300 ہیٚژمٕژ۔ پننہِ برازایہِ رغبت آسہِ ژےٚ کَمٕے ٹایمَس أمِس کٲم ہیٚژمٕژ۔ ژےٚ ہا کری اللہ تعالیٰ تیٖژاہ دولت عطا، ژےٚ ہا کری غنی پننہِ خزانہٕ ذاتِ ذوالجلال حضرت اللہ۔ ژٕ نہ گژھکھ نہٕ غریٖب تَمہِ سۭتۍ۔ اور بیٚیہِ ہا چھے بٔڑ مغفرتٕچ بشارت، ژےٚ ہا کری مغفرت تمام گۄنہن حضرت اللہ جل شانہ۔ بیٚیہِ ہا کری آزاد نارِ جہنم نِش حضرت اللہ جل شانہ۔ تہٕ بہرحال میانیو عزیزو، تمام کرن کوٗشِش انشاءاللہ الرحمن اتھ ماہ رمضانس روزدار روزنٕچ، اتھ ماہ رمضانس روزدٲری علاوٕ امہِ پتہٕ باقٕے یۄس تہِ عبادت آسہِ، اتھ کرو أسۍ کوٗشِش عبادت کرنٕچ، نفل عبادت، فرض عبادت، سنت عبادت، ہر کانٛہہ کرو أسۍ کوٗشِش۔ کٕہٕنۍ موقعہٕ، کٕہٕنۍ گھنٹہٕ دِمو نہٕ أسۍ ضایع گژھنہٕ۔ اور یُس گھنٹہٕ اَسہِ بِہِتھ آسہِ، کِہیٖنۍ تہِ بیٚہمو نہٕ بِہِتھ، یا اگر آوٕرۍ تہِ آسو، اَتھٕ کھۄر آسن آوٕرۍ، مگر زبان آسہِ یَلَے، زبان ما آسہِ آوٕر، زبان آسہِ یَلَے، کامہِ منٛز آسہِ نہٕ زبان، یہِ آسہِ یَلَے۔ اور یہِ آز زبان تھاوو نہٕ بیکار بِہِتھ، اَمہِ سۭتۍ پَرو سبحان اللہ، الحمدللہ، اللہ اکبر۔ یۄس تہِ کانٛہہ ذِکر یاد آسہِ، یۄس تہِ کانٛہہ دُعا یاد آسہِ، سُہ دُعا پَرو تہٕ اور اللہ تعالیٰ بوزِ انشاءاللہ۔ اَسہِ کَرِ ضروٗر پننٮ۪ن مُتقیٖنَن منٛز شٲمِل۔ اَسہِ کَرِ ضروٗر اللہ تعالیٰ پننٮ۪ن پرہیزگارَن منٛز شٲمِل۔